السلام علیکم۔ خٲر مقدم چھُ تۄہہِ سانہِ یوٗٹیوب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز ہیٚچھو أسۍ سہل تہٕ آسان طریٖقس منٛز کِتھ پٲٹھۍ چھُ مُجہِ ژیٚٹِنۍ بناوان۔ بہٕ گٔیَس آز پننہِ وارِ منٛز تہٕ أنِم اکھ مُج کٔڑِتھ، بیٚیہِ أنِم تھوڑا دانہِ ول۔ وۄنۍ کرو یہِ دانہِ ول تہٕ مُج صاف أسۍ تہٕ کرو تیار۔ وۄنۍ اَنو مُجہِ کرٛوٚنٛڈ تہٕ پیٖسو یِم مُجہِ أتھۍ منٛز۔ مُجہِ مۄکلایہِ پیٖسِتھ تہٕ وۄنۍ کَروکھ یِم نٮ۪بر اَمہِ منٛز تہٕ کَڑوکھ آب۔ آب کوٚڑ اَسہِ یِمن مُجن نٮ۪بر تہٕ وۄنۍ ترٛاووکھ یِم أکِس بانس منٛز تہٕ کروس کینٛہہ مسالہٕ ایڈ، یتھ منٛز أسۍ نِمو اکھ چمچہٕ مرژٕوانٛگن، اوٚڑ ہوٚکھ پُدیٖنہٕ چمچہٕ، بیٚیہِ نِمو اکھ نُنہٕ چمچہٕ تہٕ تُہۍ نیٖزیو پننہِ ٹیسٹ حسابہٕ۔ وۄنۍ نِمو أسۍ 4 چمچہٕ بٔڑۍ دۄد چمچہٕ تہٕ کرو مِکس۔ وۄنۍ گٔے سٲنۍ یہِ مزیدار مُجہِ ژیٚٹِنۍ تیار۔ اگر تۄہہِ یہِ مُجہِ ژیٚٹِنۍ پسنٛد آیو، تُہۍ تہِ کٔرۍزیو پننٮ۪ن گرن منٛز ٹراے تہٕ اَسہِ دیٖزیو کومنٹ باکسن منٛز پنٕنۍ راے۔ تہٕ یِژھِ مزیدار کھٮ۪ن چٮ۪ن خٲطرٕ کٔرۍزیو سٲنۍ چینل سبسکرایب تہٕ کٔرۍزیو لایک، کومنٹ۔